قسم چھُ أمِس جناب زینب، یۄس بے سہارٕ ٲس۔ اَسہِ چھِ یَتھ ناگام علاقَس منٛز کینٛہہ جوان بٮ۪مار۔ خۄداے قسم چھُ جناب زینب۔ بیٚیہِ چھِ وسیلہٕ شفیع عزیز اسیٖر امام زین العابدین۔ تِمن سارنٕے بٮ۪مارن بخش شفا۔ تِکیازِ اَمہِ ساتہٕ اوس جناب زینبس بوٚڑ مصیبت۔ جناب زینبس اوس بوے سُنٛد بٮ۪مار تہِ للہٕ وُن۔ بیٚیہِ یِم لۄکٕٹۍ لۄکٕٹۍ معصوٗم تہِ ٲسِس للہٕ وُن۔ مستوٗراتن منٛز چھِ اَسہِ کینٛہہ بٮ۪مار۔ بیٚیہِ چھِ اَسہِ ذاکر غلام حسین زودو بٮ۪مار۔ خۄدایا واسطہٕ چھِ أمۍ سٕے جناب زینب۔ جناب زینب تھٔج آلو کران بٲیِس، تِمن سارنٕے بٮ۪مارن بخش شفا۔ سانٮ۪ن بٮ۪مارن سان، یپٲرۍ یپٲرۍ یتھ سٲنِس مظلوٗم قومس منٛز چھِ بٮ۪مار، تِمن سارنٕے بٮ۪مارن کر امام حسین شفا خانُک شفا۔ حضرت زہرا سٕنٛدِ دوا خانُک کرُکھ دوا۔ خۄدایا، یہِ سٲنۍ نقص عزادٲری کٔرۍزِ پننہِ بارگاہہِ منٛز قبوٗل۔ شفیع فاطمۃ الزہرا سلام اللہ علیہا، یہِ سون ودٲیُن کٔرۍزِ قبوٗل۔ خۄدایا، اَسہِ کٔرۍزِ جناب زینبٕنۍ زیارت نصیٖب، تِکیٛازِ پرٛٮ۪تھ أکِس چھُ شوق أسۍ وٕچھو جناب زینبٕنۍ قبرِ مُبارک۔ خۄدایا، تیٖتِس کالس نیٖزٮ۪ن ییٚمہِ دُنیا منٛز، ییٖتِس کالس نہٕ یَتھ مظلوٗم قومس سارنٕے پرٛٮ۪تھ أکِس کرکھ جناب زینبٕنۍ زیارت نصیٖب۔ کینٛژو بے اولادو چھُ التماس دعا کوٚرمُت۔ خۄدایا، اگر نہٕ تِمن اولاد نصیٖبس چھِ، واسطہٕ چھُ حضرت علی اصغر۔ ییٚلہِ امام حسینن حضرت علی اصغر کوٚڑ، ظٲلمن اوس کران، ظٲلمن کُن کوٚر نظر۔ دوٚپنکھ، اے ظٲلمو، اگر بہٕ تُہُنٛد کول گۄناہ گار چھُس، ییٚمۍ شیٖر خارن کیٛاہ کوٚر؟ خۄدایہِ قسم چھی، مسافری امام حسین۔ بیٚیہِ چھِ قسم حضرت علی اصغرن، یِم سٲنِس قومس منٛز چھِ بے اولاد، یِتھ ساتس منٛز کر تِمن اولادِ نیک عطا۔ خۄدایا، یِم زیر تعلیٖم طالب علم چھِ، تِم سٲری کرو کامیاب۔ یِم بے روزگار وٕنکیٚس طالب علم چھِ یتھ سٲنِس قومس منٛز، خۄدایا، حضرت علی اکبرن چھِ قسم، تِمن سٲلِمن کر روزگارٕکۍ وسیٖلہٕ عطا، تِمن کٔرۍزِ روزگارٕکۍ وسیٖلہٕ عطا۔ خۄدایا، اَسہِ تھٲیزٮ۪ن جناب زینب سلام اللہ علیہا رٲضی، سٲنۍ تھپھ تھٲیزِ محکم بدامانِ سید الشہداء عزادارانِ حسین۔ یِتھے پٲٹھۍ ٲس جناب زینب سلام اللہ علیہا پننِس بٲیِس دِوان آلو، اے عباس بایا، مےٚ چھِ شام سکراوان، ژٕ میون پردٕ چھُکھ، کتہِ چھُکھ؟ یِتھ پٲٹھۍ جناب زینب فریاد دِوان، ییٚلہِ میٲنِس پردس کُن وٕچھِو، کیٛاہ پتہ زندگی برونٛہہ کُن آسہِ یا نہ آسہِ، خۄدا زانان بہتر۔ موقعہٕ چھُ وٕنکیٚس، اگر اکھ أچھ قطرٕ قبوٗل گژھِ، سٲری گژھو آزاد۔ یِم ژٕ امیر چھِ، یِمو فریاد یِوان چھِ جناب زینب، مےٚ چھِ شام ظٲلِم سکرا۔